اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 7، سبجیکٹ کشمیری، ڈیٹ 18/9/2020۔ ٹاپک کیٛاہ چھُ آز؟ متضادات، یعنی لفظ لیکھِو۔ سمجھ چھُوا یِوان؟ سوال نمبر 1، لفظ تہٕ ضد۔ انسانس چھُ یِوان حیوان۔ وار تھٲیزیو خیال، دۄہس راتھ، گرمی کیٛاہ سا گٔے سردی، تھوٚد بۄن، سفید کرٛہُن، پوٚز اَپُز، امیر غریب، اسُن ودُن، اصل خراب، دانا بیقل، گۄڈٕ پتہٕ، پوٗرٕ تھٲیزیو خیال۔ نیک بد، گُناہ ثواب، خوشی گوٚو غم، حلالس گوٚو حرام، زینس گوٚو مرُن، دوستس گوٚو دُشمن، دٔچھنس گوٚو کھووُر، مُدرِس گوٚو ژُک، مشرق مغرب، اقرارس گوٚو انکار، شہرس گوٚو گام، تاپھ شُہُل، نوکر مٲلِک، چالاک ڈِڈٕ، پٮ۪ٹھ تل، سخی کنجوس، ٲبی خۄشکی، موٚٹ زٲویُل، نوٚو پرٛون، امن جنگ، مانُن نہٕ مانُن، بُجر لۄکچار، جنت جہنم، بٮ۪مار صحت مند، نفع تہٕ نۄقصان۔ یہِ تھٲیزیو پوٗرٕ پٲٹھۍ پننہِ۔